أڑجہِ ژور چھُکھ ژٕ ژَکہِ۔ کَتھٕ چھُکھ ژٕ کران ییٚتہِ پٮ۪ٹھ ہور تام۔ مےٚ ہاو یِمن شُرٮ۪ن ہُنٛد بِچارٮ۪ن پھیران، کِتھٕ پٲٹھۍ آیہِ یِمن وردی، پرٛٮ۪س تھایے مےٚ وردی کٔرِتھ۔ وٕچھ تہٕ، 5-6 دۄہن ٲسٕکھ چھُٹی، وۄنۍ گوٚژھُکھ آسُن چٲنِس جانس خٲر ٲسِن ژٔنٛدٕروارِ پٮ۪ٹھ گژھُن۔ نو یِمے بڑٕ دربہٕ در گٔے، دربہٕ درِ ہٕنٛز نایہِ گٔے یِم یِمن دۄہن۔ اہن، یِمن نَے چھُ اَمے ییٚمہِ پرنہٕ سۭتی شوق۔ یِم نہ چھِ پتہٕ مانان درسگاہ تہِ گژھُن۔ اَمے سبب چھُ مےٚ زیادٕ یِمن شُرٮ۪ن ہُنٛد۔ آسنی وٕنکٮ۪ن لگہِ ہا فونن وٕچھُن۔ بلاے دِس، یِم نیٹ تہِ ٲسِکھ بنٛدٕے، زیادٕ چلٲیِکھ نہٕ فون کینٛہہ۔ توتہِ آسہِ نہٕ یِمن نیٹ یَلہٕ تہٕ یِمن آسہِ ہا لگہِ ہا بلاے گاشٕے گوٚمُت۔ نَے اَدٕ وۄنۍ کیٛاہ کَرہوکھ أسۍ؟ کٔر گورمٮ۪نٛٹَن چھُٹی، زَن چھُ اَسہِ پانَس تام۔ نَے وۄنۍ کَتہِ تھٲے اَسہِ یِم زورٕ گَرِ بیٚہنٲیِتھ؟ وۄنۍ ییٚلہِ کٔرہَکھ بِچارٮ۪ن چھُٹی تہٕ نَتہٕ ٲسۍ نہ گژھان۔ یَتھَے ووٚتھ یِہُس گۄڈٕ پٮ۪ٹھَے پھَکھٕے نہ۔ یَتھ آسہِ ؤری کِس ؤریَسٕے یِہوٚے چھُٹیے چھُٹی، چھُٹیے چھُٹی۔ پٮ۪ٹھٕ ہَے لوٚگ یَتھ جنٛگ تہِ نہ۔ وۄنۍ ہے گوٚژھ خۄداے کَرُن رحمٕے۔ وۄنۍ ہے گٔژھ ساوُنٛڈ شَلا واوُنٛڈ شَلا یُکنَتھ یِنۍ نہ۔ أسۍ ہے وُڈو نوٗن تِلہٕ بدلَس منٛز۔ بیٚیہِ اَکھ چیٖز، خبر کٕمَن جنٛگ کٔشیٖرِ ہِنٛدۍ لٔگۍمٕتۍ تاونَس۔ نَتہٕ چھُ خبر کٕمَن مُلکَن جنٛگ۔ کٔشیٖرِ ہِنٛدٮ۪ن کٔرٕکھ چھُٹی، کٔشیٖرِ ہِنٛدٮ۪ن کٔرٕکھ نیٹ بنٛد۔ تہٕ أسۍ ہے چھِ بیٚیہِ ظُلمَس تَل ہر ہمیشہٕ۔ اَہنہِ، کُنہِ جایہِ ژٔلۍ تَن کۄکرِ ٹھوٗل نیٖرِتھ تہٕ اَسہِ چھُ کَران نیٹ بنٛد۔ چٲنِس جانَس خٲر ٲسِن، کُنہِ جایہِ مٔرۍ تَن کوترا ووترا تہٕ اَسہِ چھُ۔ تَوَو ہاو یہِ یَتھ پاورَس کَران۔ واو آسان تُلنَے تہٕ پاوَر آسان نِمُت۔ اوٚبُر آسان کھاٹنَے تہٕ پاوَر چھُکھ آسان نِمُت۔ أکہِ آز اوس دۄہَس اوٚبُر، پاورُک نیر نِشانٕے ہووُکھ نہٕ۔ بہٕ ہاو چھَس دَپان، اَمہِ کھۄتہٕ لاگہِ ہَن میٖٹرٕے نہ۔ مۄکلہِ ہا ٹٮ۪نشَنٕے، بَلاے دِس اگر رۄپیَس 200 علاوٕے بِل یی ہا، توتہِ روزِ ہا 24 پَہر پاوَر۔ اہن، چھُکھ نہ وٕچھان، نہ چھُ روٗدہ، نہ چھُ واوہ، نہ چھُ کینٛہہ، پاورَس ہووُکھ نہٕ گاشٕے۔ تہٕ بہٕ ہاو چھَس دَپان، أسۍ ہاو چھِ بَڑٕ ظُلمَس تَل۔ وۄنۍ آسہِ ہا مےٚ سحر روٚنمُت صُبحٲے، بَلاے صُبحٲے اوس پاوَر تہٕ کِہیٖنۍ نہٕ۔ مےٚ دوٚپ، وۄنۍ رَٹنو پَتہٕ ژیٖرۍ، حرامَے پاورُک ناوٕے ہووُکھ۔ تہٕ وَلو وۄنۍ، وۄنۍ واتہٕ ہاو گَرَے، بہٕ ہاو مۄیَس پٔکۍ پٔکۍ۔ مگر اکھ چیٖزے چھُس بہٕ ساجہ سونٛچان، بلاے دی ژٕ سٲرسٕے وۄنۍ یہِ گوٚو تہِ گوٚو تہٕ مےٚ ناے چھِ اَمِکۍ ملال کِہیٖنۍ۔ بہٕ ہے چھُس دَپان آزے چھُ 17ہِم دۄہ تہٕ 17 دۄہے مۄکلے نَے سمجھٕے نَے چھُ یِوان۔ راتھٕے بیٖٹھۍ روزدر، مگر یَتھ رحمتہٕ کِس رٮ۪تَس ناے چھُے نیران کِہیٖنۍ۔ اَمے گوٚژھ اِنسان روزُن پَکہٕ روزدر، نٮ۪مازٮ۪س پانٛژھ وقت۔ پٔزی ناے چھُ یَتھ ماہِ مُبارکَس نیران کِہیٖنۍ۔ نَے زَن چھُ راتھ روٗدۍمٕتۍ روزدر، 17 دۄہ مۄکلے أنٛدٕرۍ أنٛدٕرۍ۔ اَہنہِ تَتہِ نَے روٗد کِہیٖنۍ۔ اہن غنی ششتٕر، ژےٚ کیٛاہ باسہِ؟ نہ باسہِ لگہِ ہا تِمن یِم روزدر چھِ آسان۔ اہن ژَتہِ دۄہلہِ بتہٕ، چاے، ژۄچہِ، کینٛہہ تام کینٛہہ تام کھٮ۪وان، نو ژےٚ کیٛاہ باسی؟ تِتھٕ پٲٹھۍ چھُکھ وَنان، اِنسان گژھِ پَکہٕ بِہُن روزدر، دَپہِ اِنسان اَکھ دۄہ چھُنہٕ ترٛوومُت۔ نو ژےٚ نَے گۄڈٕنِکی تِم 2-3 دۄہ چھِ دٔرمٕتۍ نہ، تِم تہِ درنومکھ زورٕ اَتھن پھۄکھ دِوان دِوان دریایَتھ۔ اَدٕ پَتہٕ نیوٗ خۄدایَن رحمتٕے۔ پَتہٕ دوٚرُتھ نہٕ تَتہِ پٮ۪ٹھ کٕہٕنۍ۔ دوٚپُتھ، "بہٕ مَرٕ تہٕ بہٕ مَرٕ۔" اَہنہٕ، مےٚ ووت، یَنہٕ مےٚ ژےٚ سۭتۍ خانٛدر چھُ کوٚرمُت، تَنہٕ اوسُکھ ژٕ یُتھُے نَڑکونا ہیوٗ۔ نہ چھُکھ ژٕ وٮ۪ٹھان تہٕ نہ چھُکھ اَمہِ بۄن وَسان۔ وۄنۍ ہے ژےٚ گژھی تہٕ کیٛاہ گژھی؟ ژےٚ چھُے پنٛنہِ پانہٕ کھۄتہٕ کَلَے بوٚڑ۔ مےٚ چھُنہٕ یِوان سَمجھٕے۔ نَے گُلشن اوترٕ پٮ۪ٹھَے گٔیاے ہارٹ فیل۔ کیٛاہ گوٚوم، کیٛاہ گوٚوم؟ أسۍ ہے چھِ بَڑٕ قہرَس تَل۔ نَے یہِ نیٹ کوٚرُکھ بنٛدَے، نَے بَے باورٕ گٔیاوُس۔ بَے اوسُس لَبَن چوب دِوان۔ اہنہِ، مےٚ نَے نہ قرارا نہ سکوٗنا اوس کُنہِ جایہِ۔ مگر ییٚلہِ اِنسانَس چھُنہ کُنہِ چیٖزُک عادت گژھانٕے، أمِس چھُنہٕ پَتہٕ ترٛاوان یہِ چیٖز۔ اہنہِ، ییٚتہِ چھُنہ کانٛہہ سِگریٹھا چٮ۪وان، سُہ کیٛازِ چھُنہٕ ترٛاوان تِم سِگریٹ؟ اہنہِ، ییٚلہِ نہٕ پَتہٕ سِگریٹٕے چھُس ترٛاوان، سُہ زَن کَرِ ہا کوٗشِش ترٛاونٕچ۔ نَے نیٹ کٔرِکھ بنٛد، نَے بہٕ گٔیاوُس باورٕ۔ بہٕ اوسُس تُلان ؤلۍ تہٕ ؤلۍ فون، گٔیے یَلہٕ۔ بَلاے دِس، توتہِ اوس یِمَن ہمسایَن کیٛاہ تام بَلایَن، تَمے پٮ۪ٹھ اوس منٛزٕ منٛزٕ چَلان۔ اہنہِ، نَتَے بہٕ پوٗرٕ فٲطِر گژھٕ ہا۔ کیٛاہ گوٚم زیادٕ نَے گوٚژھُے ییٚمہِ نیٹُک تہِ آسُن۔ تو جمشید صٲبا، ژےٚ ہاو چھُے زیادَے اَمہِ نیٹُک۔ بہٕ تہِ ہاو ٲسٕس ڈرٛاما وٕچھان۔ اہنہٕ، مےٚ وٕچھا وۄنۍ۔ یہِ ہاو چھُ ییٚلہِ اِنسانَس عادت چھُنہ آسان، پَتہٕ ییٚلہِ اچانک چھُنہ بنٛد گژھان، اَتیو چھُ پَتہٕ اِنسانَس گژھان مُشکِل۔ اہنہٕ، بَے کالہٕ پگاہ ٲسٕس ڈرٛاما آسان وٕچھان۔ مےٚ تہِ ہاو گٔے تِمَن واریاہ قٕسطہٕ پَتھ۔ وۄنۍ کَتیو وٕچھ بہٕ پٔتِم قٕسطہٕ؟ مےٚ دوٚپ، وۄنۍ وٕچھ بہٕ ٹی وی یَسٕے۔ اَتہِ ناو ٲس دِوان مٔمی جی وٕچھنَے۔ سۄ ہاو ٲس صرف آسان بدلی کیٛاہ تانٮ۪تھ وٕچھان۔ مےٚ ناو چھَس پَتہٕ تَتٮ۪ن بیٚہوان تہِ۔ اگر بہٕ ٹی وی یَس نِش آسہٕ نا بِہِتھ، سۄ ہاو چھِ یِوان اورٕ تہٕ بَس۔ سۄ ہاو چھِ مےٚ تَمے وِزِ کَڑان تہٕ لاگان کٲم کَرنَس۔ بَلاے دِس وۄنۍ۔ وَلہ وۄنۍ، وۄنۍ ترٛٲیَکھ نیٹ۔ وۄنۍ حظ چھُ ساروٕے سَہَل۔ تہٕ وۄنۍ آو کَرن بیٚیہِ۔ نَتَے خبر کٕمَن جنٛگ زَدَس منٛز یِوان کٔشیٖرِ ہِنٛدۍ۔ نَے بَلاے دِس، أسۍ مٕڈٕ مٕڈٕ چھِ یِہوٚے نِوزا پیوزا وٕچھان، وۄنۍ ژٕ تہِ چھَکھ وٕچھان پنٛنہِ آیہِ ڈرٛاما۔ مگر یَپٲرے اوس یِمو شُرٮ۪و کوٚرمُت نہ، آز چھِنہ لَگہِ ہا بَلاے نٮ۪ٹسٕے پٮ۪ٹھ سٲری شُرۍ پَران۔ یِمو اوس یَپٲرۍ خطرناک کیٛاہ تامَتھ جلسہٕ کوٚڑمُت، ہے نیٹ گژھِ گژھُن یَلہٕ، نیٹ گژھِ گژھُن یَلہٕ۔ آے نہ، سانی پُچھِ اَسہِ ٲسۍ پرٛٲنۍ، تیٚلہِ ٲسۍ أسۍ گژھان مَشکَن پٮ۪ٹھ پیج لیکھۍ لیکھۍ۔ آزَے چھُ ماڈٲرٕن زمانہٕ، یہِ کَتہِ چھُ سُے وقت؟ آزَے چھُ نٮ۪ٹسٕے پٮ۪ٹھ سورُے اِنسان پَران۔ اے ٹُو زَڈ چھُ آز نیران سورُے نٮ۪ٹَس پٮ۪ٹھ، اِنسان ہٮ۪کان سورُے کینٛہہ پٔرِتھ ؤرِتھ۔ اہن، یِمَن بِچارٮ۪ن ٲس بَڑٕ لَگہِ ہا بَلاے خطرناک جلسہٕ کوٚڑمُت، یِمَن ٲس سَخ ضروٗرت نٮ۪ٹٕچ۔ اہن، یِمَے پَتھ ٲسۍ گٔمٕتۍ، یِمَن لَگہِ ہا بَلاے اَکھ اَکھ مِنَٹ چھُ قۭمتی۔ اہن، اَسہِ چھِ ہِشی کَتھا مٕڑان، یِمَن پٔرۍمیٖنَن بِچارٮ۪ن۔ ہَتو اوہو، پوٚزُے یو چھِ چٲنۍ کَتھ تہِ۔ اَسہِ تہِ ہاو چھِ یہِ نِچ پَران فونسٕے پٮ۪ٹھ نہ۔ یہِ تہِ ہاو چھِ آسان کالچَن کالچَن بِچٲر نہ فونَس پٮ۪ٹھ پَران کیٛاہ تانٮ۪تھ۔ خبر کِتھ پٲٹھۍ چھِ پَران تہٕ مے نِشو چھِ تٔتی آسان، تٔتی یو چھِ بِچٲر پَران۔ مےٚ دوٚپ، یہِ چھِ زہرٮ۪تھ باورٕ گٔمٕژ، یہِ چھِ خبر کیٛاہ آسان کَران۔ مگر چٲنۍ کَتھ ہاو چھِ پوٚز، سۄ تہِ ہاو چھے پَرنٕے آسان۔ اہن نو، آزَے چھُ چانے کَتھِ نیران سورُے فون پٮ۪ٹھٕے۔ آزَے اِنسان وٕچھان 10-20 دۄہَن ہُنٛد موسم، روٗد پیٚیا کِنہٕ نہٕ۔ نو، آزَے چھِ نٔیی نٔیی توتمہٕ۔ کُجا سانٮ۪ن دۄہَن، مگر تِمَے ٲسی سکوٗنٕکۍ دۄہ۔ آز ناو چھُ اِنسانَس، آزو چھُ اِنسانَس پرٛٮ۪تھ کینٛہہ، رۄپیہِ تہِ، بنٛگلہٕ تہِ، جاے تہِ، مگر سُہ سکوٗن ناو چھُے کُنہِ میلان، یُس پرٛٲنِس وقتَس منٛز سکوٗن اوس۔ کُجا، ییٚلہِ حبہٕ خوتوٗنٕنۍ بٲتھ ٲسۍ لَگہِ ہا بوزان، اِنسان اوس زَن جنتَس منٛز آسان۔ اما سنا، سانہِ چھُکھ تھوٚمُت قُلُف۔ یِم کوٚت چھِ وٲتمٕتۍ ییٖتسٕے کالَس؟ نہ، یِمَن چھُ باسان بٲژ زٕ درٛاے یِم کُن نہ۔ أمسٕے أمِس سانہِ نۄشہِ رَتہٕ زہیر چھُ أمِس۔ یہِ چھا کُنہِ جایہِ بیٚہوان؟ یا تہٕ چھُ أمِس باسان یِم درٛاے ہُکُن یُکُن تہٕ یا تہٕ چھُ أمِس لگان پیچ کڑان أمِس جمشیٖدس۔ یہِ زینان بِچور پانس عٲرق وٲلۍ وٲلۍ زینان رۄپیہِ 100۔ سۄے چھُس گژھان یہِ بازر، یِوان چھَس خرچہِ زیتَے چھُ مےٚ أنٛدرٕ پٮ۪وان زیتہٕ۔ اولاد دۄد ہتھ کیٛاہ کرٕ؟ زینان بِچور، کران مٔزوٗرۍ دۄہے، نِوان چھَس یہِ پھتہٕ پھرٛیڑان، نِوان چھَس بازر تہٕ یِوان چھَس خرچے خرچے۔ سُہ تہِ بِچور میٲنۍ پٲٹھۍ بوہڑان نہٕ کٲنٛسہِ کینٛہہ وننَس۔ نہ أمِس تار باز فِکرِ، یِیِن یِم اورٕ۔